السلام علیکم میانیو گوٚبرو۔ کلاس تھٲڈ، سبجیکٹ کشمیری، ڈیٹ چھُ از 1/9/2020، ٹاپک درگُزر۔ وارٕ تھٲیزیو میانیو گوٚبرو خیال، ٹاپک چھُ درگُزر۔ اتھ منٛز چھُ گۄڈٕنیتھٕے پیغمبر لفظ، درگُزر، جٲہِل، شفیق۔ یہِ کر پرو أسۍ برونٛہہ کُن، أتی گژھِ وضاحت تمِچ۔ سمجھ چھُوا یِوان؟ شاباش۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن سۭتۍ تہِ رُت سلوک کران۔ عظمت وول پیغمبر ونمس چشمہٕ، سُہ اوس کران پرٛٮ۪تھ کٲنٛسہِ سۭتۍ رُت سلوک، چاہے دوست آسہِ، دُشمن آسہِ۔ وارٕ تھٲیزیو خیال، مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لوٗکھ حضرت محمد صٲبس دُشمن۔ وارٕ تھٲیزیو نظر، دُشمنن سۭتۍ کیٛاہ اوس کران سُہ۔ تِمن منٛز ٲس اکھ بُڈ تہِ، یعنی بُڈ اکھ تہِ ٲس دُشمن۔ أمِس بُڈِ ہُنٛد مکانہٕ کِنۍ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان گژھان، دپان اَپہٕ اَمی کوچہِ مٔنٛزۍ ٲسۍ یِوان گژھان، أمِس بُجہِ ہٕنٛدِ۔ جٲہِل بُڈ ٲس دۄہے زٲنِتھ مٲنِتھ گرُک ژھۄٹھ یِمن پٮ۪ٹھ دِوان دٔرِتھ۔ یعنی کوچہِ مٔنٛزۍ پکان اوس عظمت وول پیغمبر، یہِ ٲس پتہٕ پیٚٹھمہِ دارِ کِنۍ دٲر تھاوان، دِوان ٲسِکھ دٔرِتھ ژھۄٹھ پٮ۪ٹھ، وارٕ غلاظت۔ اکھ دۄہ ییٚلہِ حضرت محمد صٲب اپٲرۍ درٛاے، ژھۄٹھ دیُت نہٕ کٲنٛسے دٔرِتھ۔ سمجھ چھُوا یِوان؟ اکہِ دۄہ درٛاو عظمت وول پیغمبر اپٲرۍ، ژھۄٹھ دیُت نہٕ کٲنٛسے دٔرِتھ۔ یعنی اَمہِ دۄہ کوٚر نہٕ بُجہِ پنٕنۍ حرکتھا کینٛہہ۔ تِمن گوٚو خیال، اما از کُن دیُت بُجہِ ژھۄٹھ دٔرِتھ۔ خیال گوٚو دِلس منٛز تِمن کہِ یِمو کیازِ دیُت نہٕ ژھۄٹھ دٔرِتھ؟ خبر خٲرٕے چھُ سا۔ یعنی از کیازِ دیُت نہٕ تِم پنٕنۍ کٲم، کیازِ کٔر نہٕ تِم از، خبر تس چھا خٲر۔ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین، تِہنٛدٮ۪ن ہمساین آو وننہٕ، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بُڈ حض بٮ۪مار، بُڈ چھُ سخ بٮ۪مار۔ عرض کوٚر ہمسایو، بُڈ حض چھُ سخ بٮ۪مار۔ یہِ بوٗزِتھ ژاے شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم بُجہِ خبر اتر پرٛژھنہٕ باپتھ تسُنٛد گرٕ۔ سمجھ چھُوا یِوان؟ توے گژھِ کرُن دُشمنس سۭتۍ دوستی۔ بُڈ ٲس دگ للوان، یام حضرت محمد صلی اللہ علیہ وسلم صٲبس شاندس پٮ۪ٹھ تشریف تھٲوِتھ وُچھُن، سُہ گٔے شرم۔ بُڈ ٲس دگ للوان، عظمت وول پیغمبر ژاو اندر خبر اتر ہٮ۪نہٕ خٲطرٕ، بُڈ گٔے شرمندٕ۔ ودان ودان کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، شوٹھس چھنا معٲفی؟ یعنی مےٚ دِیِو معٲفی، مےٚ حض گٔمٕژ یا رسول اللہ صلی اللہ علیہ وسلم غلطی، معٲفی لایق چھَس نہ بہٕ۔ تُہۍ کٔرِو معاف، دُشمنی درگُزر۔ تۄہہِ کوٚروٕ معاف، تۄہہِ کٔروٕ میٲنۍ دُشمنی تہِ درگُزر، تۄہہِ کٔروٕ میٲنۍ دُشمنی درگُزر، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس دُشمنت کران، تۄہہِ کوٚروٕ سورُے درگُزر۔ شفیق پیغمبر صلی اللہ علیہ وسلمن فرموو، اکھ کیازِ نہٕ، یعنی بہٕ کیازِ دِمہٕ نہٕ معٲفی؟ تہٕ مےٚ دِژمے ژےٚ معٲفی۔ فرماو عظمت وول پیغمبر، مےٚ دِژ معٲفی۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اسلام قبوٗل۔ توے فرموو عظمت وول خداین، عظمت وول پیغمبرن، یِمن گژھِ، یُس دُشمنت کرِ، بدس گژھِ کرٕنۍ نیکی۔ اللہ تعالیٰ تھٲوِن۔